نو عیٖد تے درٛاے، واے تِم ہووٕرۍ کونو آے۔ عیٖد تے درٛاے، واے تِم ہووٕرۍ کونو آے۔ نو رفیٖق تے درٛاے، سٔکیٖن تے درٛاے، واے تِم ہووٕرۍ کونو آے۔ بہٕ چھُس وَنان، میٛانٮ۪ن ہوورٮ۪ن کَتھ کُن چھُنہٕ ہومُت۔ بہٕ چھُس وَنان، میٛٲنۍ یِم ہووٕرۍ کۭتیٛاہ پاگل چھِ، تِم کۭتیٛاہ اَنجان چھِ۔ ژٕ وٕچھ تِمو کَتھ ہیٖرَس کٔر نہٕ تِمو قدٕر ہیٖرَس۔ مےٚ ہیوٗ زامتُر بَنیا تِمَن کُنہِ جایہِ؟ یا وٕچھ کوٗتاہ چھُس بہٕ۔ میون حُسن وٕچھِتھ چھِ کٕم کٕم زنان گژھان عاشق۔ مگر میانٮ۪ن ہوورٮ۪ن چھُنہٕ یہِ سمجھے تران، تِمن چھُنہٕ یہِ کھسان کۄٹھنٕے، تِمن چھُنہٕ کھسان یہِ دٮ۪ماغسٕے۔ نہ، تِم کرِ ہن نہ مےٚ تھوڑا تہِ قدٕر۔ ژٕ وٕچھ بہٕ کوٗتاہ، تِم گٔژھ دَپٕنۍ، أسۍ ہے دِمہوے دوٚیِم کوٗر تہِ ژےٚ۔ ژٕ چھےٚ یہِ بلاے، رانٛٹہٕ ژٕ بلاے۔ بہٕ چھُس وَنان، سارنٕے ییٚتٮ۪ن عیٖد، سارنٕے ییٚتٮ۪ن، سارنٕے زامترٮ۪ن عیٖد سالَس گٔیہِ۔ میانہِ وِزِ کیٛازِ پھٕٹِکھ کوٚٹھۍ؟ ژٕ کُس ہیٖرٕ چھُکھ؟ تِم آسن بیٚیہِ پَکان۔ اَدَے، میانہِ دے عیٖد، وۄنۍ تَتھ میٲنِس ہووٕرۍ قبیٖلَس سۭتۍ شوٗب۔ ژٕ چھُکھ نا ہُہ؟ بہٕ چھُس نا۔ گُجرے۔ چھُس نا۔ ژٕ چھُکھ نا؟ چھُس نا۔ چھُکھ نا؟ آس نا۔ وۄنۍ وَن ژٕ مےٚ کَتھ اَکھ۔ کیٛاہ ہو؟ تِم آیے ہووٕرۍ سالَس، درٛایے تِم۔ تِم آسن پَکان۔ یہِ ہاے عیٖد سالَسٕے۔ تِم آسن پَکان۔ اَدَے مےٚ چھِ سَکھ باسان، تِم آسن پَکان۔ پَکان کَتھ منٛز؟ تِم پَکان پایدٔلۍ پَکان۔ تِمن چھِ اَمے موٗجوٗب تِم آسن، تِمن چھِ گٲڑۍ أنمٕژ۔ تِم آسن درٛٲمٕتۍ، اَتھ کیٛاہ وَنان، 27مہِ ماہِ رمضان گَرِ۔ آز کٔژِم عیٖد چھِ؟ ترٛیٚیِم عیٖد۔ وُنہِ تہِ آسن تِم یور واتنٕے۔ تِم وٲتۍ راتھٕے گٲڑۍ۔ تَلے وَن کیٛازِ آسن یور واتنَے؟ ہَتہٕ ییٚلہِ نہٕ گٲڑی ٲسٕکھ۔ تِم وٲتۍ راتھٕے گٲڑۍ، ووٚنمَے نا۔ بیٚیہِ کر، بیٚیہِ چھِنہٕ تِم کِراے تہِ ہٮ۪کان دِتھ۔ بہٕ چھُس وَنان تِم کۭتیٛاہ شِکَس لَت چھِ۔ کِراے چھِنہٕ دِوان تِم گاڑِ وٲلِس، نہ یہِ۔ چانہِ کھۄتہٕ بوٚڑ شِکَس لَت کُس چھُ؟ أسۍ ما کھسو أمِس زامتٕرِس گَرَس تام؟ بہٕ چھُس وَنان تِم چھِ ساروی کھۄتہٕ۔ دِلَس ییٚلہِ دِل گژھان چھُ۔ السلام علیکم۔ وعلیکم السلام۔ ہے، کٕم حظ چھِو؟ ہے، اَسہِ نہ حظ چھُو کِہیٖنۍ حظ۔ وعلیکم السلام، چھُکھا ٹھیٖک پٲٹھۍ؟ تۄہہِ چھا بٲے راج؟ بہٕ ہاوان ماجہِ ہُنٛد قسم باسیو۔ بارن سا کیٛاہ چھُ؟ نہ، بہٕ اوسُے مول، مےٚ سۭتۍ تہِ کٔرِتھ ہا نالہٕ وۄتھا۔ نہ، مول لاگ مےٚ دَچھ۔ ؤلِو، ؤلِو۔ مےٚ آسہِ تھاوٕنۍ، تھاوٕنۍ۔ مےٚ باسیو ماجہِ ہٕنٛز گۄڈٕ اگر پوٚز وَنے نا۔ ہاو۔ اَوا۔ تٔمِس چھےٚ ٹوٹھَس پھریووُے یہِ زبٲنۍ پٮ۪ٹھ عیٖد سالَس ییٖزیو۔ وۄنۍ یہِ مطلب، زَہنَے وَنیٛاو، وۄنۍ کَتھ آیہِ واز؟ اَوا، اَوا۔ تۄہہِ کَتھ چھُ ڈیٹ دیُن؟ ہو، ڈیٹ کیٛاہ چھُ دِوان؟ وَن ژٕ مےٚ یارٕ، میٛانہِ ژےٚ کِتھ کٲٹھۍ گٔیی آز یہِ کُن وَتھ مٔشِتھ؟ ژےٚ سوزُس بہٕ بابَن، ہے، ژٕ ہیٚکھ نہٕ یور پانہٕ یِتھ، دوٚپُن۔ ہو، ژٕ کیٛازِ أمِس کَران دَرمٮ۪ن؟ کَر سا بہٕ، ژےٚ وَنہٕ حظ ہَتَے، واریاہ ژےٚ وَنہٕ سُہ مول چھُنا، سُہ چھُ تیوٗت، یَتھ کیٛاہ وَنان، یہِ ہا یہِ کٲہِل تَباہ۔ دیٖہا نہٕ أمِس زامترِس نظر، یہِ ہاو کوٗتاہ چھُس بہٕ۔ تٔمِس یہِ ہا أچھَن گاش۔ سُہ لَتیومُت چھُ سُہ کَمٕے گاش، گاش چھُ سُہ وَنان أتھۍ۔ تٔمِس یہِ ہا گاش أچھَن وارٕ۔ مگر سُہ چھُنہٕ یِوان یُکُن کینٛہہ، سُہ چھُ کَران یہِ بٔڑ غلطی۔ دَپان مَتہٕ ییٖتَن تہٕ وۄنۍ کُس چھُس آرٕ پارٕ کَران۔ وۄنۍ کَتہِ بہٕ چھُس کَرو چھُ یُن، وۄنۍ کَرو چھُ یُن اَسہِ۔ بیٚیہِ وِزِ ییٖزیو، تُہۍ چھِو گۄڈٕ شامَن یِوان، تَمہِ ساتہٕ چھُ آسان یِمَن ساروٕے پَتہٕ۔ اچھا۔ سُہ یہِ کِہیٖنۍ۔ آ ہا، پَرُس اوسُس بہٕ ژھیٚٹۍ وۄنۍ گوٚمُت۔ بہٕ واتو بہٕ نیرٕ وٕنکٮ۪سٕے۔ شیٚمہِ وِزِ کیٛازِ بہٕ نیرٕ وٕنکٮ۪س، وۄنۍ کَتہِ چھِ پیک یِوان۔ ہے، وٕنکٮ۪س ہَتہ وۄنۍ چھِ تۄہہِ، شیٚمہِ وِزِ یِم دَپان پَتہٕ ٲخِر تۄہہِ تھوٚووٕ ہُہ، اَتھ کیٛاہ وَنان، تۄہہِ آیوٕ ژیٖرۍ، پَتہٕ تھاوان ژھیٚٹۍ وۄنۍ۔ برابر گژھو شیٚمہِ۔ ژٕ ما چھَکھ بابرٕ گٔمٕژ، بہٕ کھٮ۪مَے ژھیٚٹۍ وۄنۍ یِہُس تہِ۔ نیرِ تۄہہِ باے وُتراو سا، وۄنۍ چھِ مَتہٕ یوٚتَس ژٕ۔ بہٕ تھاوٕ نا نظر یِم کیٛاہ رَنن۔ یِم چھِ پَتہٕ تھاوان مےٚ ژھیٚٹۍ وۄنۍ بٔٹۍ وۄنۍ۔ وۄنۍ یِہوٚے گِریومُت زان تہٕ تۄہہِ بٔٹۍ مےٚ چھُ اَسہِ قبیٖلَس یہِ شوٗب۔ وۄنۍ تہِ۔ ظریٖفہ۔ کیٛاہ؟ او مالِو چھَنہٕ کیٛاہ وٕچھِ ترقی کٔرمٕژ، یہِ گوٚو صحیح، یہِ کیٛاہ دٔلیٖل؟ السلام علیکم۔ معافی تھٲیِو حظ، بہٕ چھُسے پانہٕ بیٚچھنَس لایق۔ بہٕ چھُس دَپان اگر جان مرگ، بہٕ ہسا ہیہَر باب۔ وعلیکم السلام، ہے، کیٛاہ چھِو وَنان تُہۍ؟ آ، مگر تۄہہِ چھو شکل کٔرمٕژ چمک، کیٛاہ چھُو تۄہہِ ترٛٲومٕژ؟ مےٚ دوٚپ، یہِ آو خبر کُس۔ نہ، یہِ کتھ خوشی منٛز حظ مونۍ مےٚ اَتھس؟ ہے، وۄنۍ ہیہَر بابا چھُو، کتہِ کرے نا مونۍ ہتھس؟ یہِ کیٛاہ یہِ ظریٖفس وَنہٕ بہٕ۔ أمِس جان مرگس وَنے مےٚ شیٚمہِ وِزِ ٲسۍ کھیوٚن، تُہۍ کیٛاہ کران؟ بہٕ آسے سُلے، بہٕ آسے سُلے۔ ژٕ وَن، بہٕ کیٛازِ آوُس سُلے؟ سُلے۔ اب پَرُس تہِ کٔرٕکھ کٲم۔ پَرُس ییٚلہِ بہٕ آوُس، دوٚپُکھ، ہے، تٔمۍ مۄکلیو سورُے۔ دوٚپُکھ، ژٕ آوُکھ ژیٖرۍ۔ مےٚ تھوٚو یِہُس برونٛٹھ چال کٔرِتھ، بہٕ آوُس سُلے۔ یُتھ زَن مےٚ ییٚتہِ نظر گُزر تھاوُن، نہ مےٚ گوٚو۔ ووت نیر، وۄنۍ کیٛاہ کَرٕ کیٛاہ؟ آوُکھ ہے نیر ژٕ وۄنۍ۔ آ خۄدایہِ، ژےٚ وَنے نہٕ مےٚ گۄڈٕ یہِ مول چون چھُ پاگل۔ ہے، کیٛاہ أمۍ لَگہِ اکھ مےٚ خراب۔ پاگل۔ یہِ کیٛاہ چھُ ووٚنمُت یَتھ منٛز؟ مےٚ دوٚپ، تھوڑی گٔے ترٛےٚ ہَتھ وۄنۍ ییٚتہِ، تۄہہِ دوٚپ چاے کَپ اکھ۔ آ، نیر ژٕ، نیر ژٕ، أسۍ چٮ۪مو پانَے، نیٖرِو تُہۍ۔ نہ، بہٕ کَتہِ۔ تُہۍ مہٕ دِیِو تکلیٖف ییٚتٮ۪س، نیٖرِو، أسۍ چٮ۪مو پانَے۔ کیٛاہ سا گوٚوُ تۄہہِ؟ مےٚ تھوٚو یہِ اکھ ڈَبہٕ واپَس۔ او، استغفر، بہٕ چھُس وَنان، کھیوٚکھ کیٛاہ ژٕ؟ نیر سا، نیر سا۔ تُہۍ ظریٖفہ، گرِ تہِ کیٛاہ باسہِ شُرۍ فاقے آسان۔ ژےٚ کیٛاہ گوٚو یِمن چھُ؟ تُہۍ تَلَے بیکار ژھۄپہٕ ژٕ، یِمن کیٛاہ، أمِس مۄکلو مےٚ پانَس کیٛاہ۔ گرِ تہِ کیٛاہ باسہِ سُہ نیُک فاقے، تٔمِس منٛز لیوٚو مےٚ ژھوٚپُے یوٗت، تہٕ یہِ غریٖبے آے۔ ژےٚ ما ژےٚ یِمن کیٛاہ طاقت؟ ہے، أمِس نَے گژھِ شیخ، ہو، ییٚلہِ مےٚ شکلہِ کُنُے وٕچھ، أمِس ما شکلہِ سۭتی گژھِ لَگہِ ہا۔ ہے، پَکھ چیٚنۍ۔ اَدٕ چاے کیٛاہ مَزٕ چھُ؟ تۄہہِ مرژٕوانٛگن دار چاے ہیٚکِو، مرژٕوانٛگن ترٛوومُت چانہِ ماجہِ۔ بِسکوٗٹ اَنے مےٚ، تِم ہے، تِم ہسا کھے مےٚ۔ بہٕ چھُس کھٮ۪نہٕ وول۔ ژےٚ چھے پَیی، بہٕ چھُس کھٮ۪نہٕ وول زان دُر ژےٚ لَگہِ۔ بہٕ ما چھُس گری شِکَس لَد ما چھُس بہٕ؟ بہٕ چھُس گرِ بِسکوٗٹ ہٮ۪تھ ژور ڈَبہٕ کھٮ۪وان أکِس ٹنٛگَس سۭتۍ۔ شِکَس۔ ییٚلہِ بہٕ تور آوُس، مےٚ دَپان مَکاے صٲبَس سۭتۍ چاے زٕ سۭتۍ۔ اَدٕ وۄنۍ مَکاے صٲب چھا کَم، سُہ چھُ 2 رۄپیَن دِوان پاو۔ یہِ کیٛاہ کوٚرمُت یورٕ ژےٚ؟ یہِ ہسا چھُس بہٕ پرٛیگنِٹ۔ نہ، دوٚپمَے، نہ، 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 دوٚپمَے، یہِ چھُس بہٕ یَتھ کیٛاہ وَنان؟ یہِ چھِ مےٚ یورٕ دود نا، یہِ چھُ گژھان پَتہٕ مےٚ چاے چٮ۪تھ۔ یہِ کیٛاہ ووٚنُتھ؟ نہ، کھیوٚو رَٹہٕ۔ وۄنۍ ہے چاے ٲسٕس منٛزٕے ٲس۔ دوٚپ، جلدی، ییٚتہِ کیٛاہ چھُے کَرُن؟ ژٕ نیرٕ واپسٕے۔ وٕچھ تۄہہِ شریٖف، وٕچھ تۄہہِ، پَتہٕ چھَکھ نہ وَنان، پَتہٕ چھَکھ نہ وَنان میون مول چھُ شریٖف، پَتہٕ چھُ۔ تۄہہِ ییٚلہِ ژےٚ کوٚرُتھ تٔتھۍ لایق۔ یہِ چھُ زامتٕرِس چھُ وَنان، مگر ٲسۍ تھوٚمُت ظریٖف کُلِس سۄنہٕ زیور ہۄتھ منٛز، یَتھ منٛز نا ڈایرَس منٛز نا، أمۍ اوس پھُٹرومُت۔ آ، ہَتو۔ بہٕ نِمن تُہُنٛد ہُہ، تَتھ منٛز ہے ہُم ٲسۍ پَتہٕ شِشتٕروٗ ٲسۍ تِم۔ وۄنۍ آسہِ ہا سۄنہٕ سُنٛد۔ مےٚ ٲس نا پَیی ژٕ کیُتھ اِنسان چھُکھ، ہا؟ سُہ لَگہِ ہا کُلۍ، یَتھ کَتہِ سیُن؟ وۄنۍ کھیوٚو اگرے کھیوٚن چھُے، سیُن وُچھ تۄہہِ ظریٖفا۔ ہمیشہِ أمِس تھوٚوُتھ ڈیٹ، یہِ چھےٚ پَنٕنۍ غلطی، اس لیے آوُکھ۔ ظریٖفا، وُچھ تۄہہِ پَتہٕ، پَتہٕ چھَکھ نہٕ وَنان گَرِ۔ تۄہہِ آسہِ پَنٕنۍ غلطی، ژےٚ چھے پَنٕنۍ خطا۔ نہ، نیر تہٕ نیرِ، نہ کھٮ۪مٕے، نیر تہٕ نیر، نیر۔ یہِ گوٚو غلط۔ اَے آسان سیُن کم از کم۔ گژھان ہے سیُن، شیٚیہِ وِزِ تھوٚومَے ڈیٹ۔ نیر ہا نیر، ژٕ ہا چھُکھ یِہوٚے۔ وُمرِ اوسُکھ یُتھُے۔ ہے، تٔمِس چھُکھ مےٚ تھاوان، تۄہہِ چاے تہٕ پَتہٕ چھِ اِکوَٹَے کھٮ۪وان۔ مٲلۍ چیوٚن دیُتا سیُن، دیُتا سیُن، دیُت نا؟ تُہۍ چیٚیِو چاے، اَسہِ ما لَگہِ کوٚش ووٚش۔ ہَتَے، اَتھ ہا چھُنہٕ کینٛہہ، ژےٚ چون مول ہے وُمرِ اوس یی کھٮ۪وان۔ وۄنۍ پاگل گوٚو یہِ، وۄنۍ مےٚ یہِ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖکٕے چھُوا؟ مگر عیٖد خرٕچ کٔرٕس نہٕ ژےٚ کِہیٖنۍ نا؟ عیٖد خرٕچ ہا؟ ژٕ درٛاکھ یِہوٚے موٚکُرُے، بہٕ اوسُکھ ہمیشہِ یِہوٚے موٚکُرُے۔ وۄنۍ دِ اَتہِ عیٖد خرٕچ۔ تۄہہِ اَصلی چھُ أمِس ژھیٚنۍ عیٖد خرٕچ۔ غریٖبی فان۔ ہے، دِ سا وۄنۍ عیٖد خرٕچ۔ دِ سا عیٖد خرٕچ۔ ظریٖف، أمِس دَپہِ بٲیِس عیٖد خرٕچ، أمِس چھَنہ پَتہٕ میٛٲنۍ پَے بہٕ کیٛاہ چھُس کَران پَتہٕ۔ أمِس دَپہِ بٲیِس عیٖد خرٕچ۔ ہے، ژھانٛڈ وۄنۍ اَتہِ رۄپیہِ 100 کھنٛڈ دِ عیٖد خرٕچ، تہٕ بہٕ چھُس پَتہٕ ژےٚ پَیی چھےٚ بہٕ کیُتھ چھُس۔ دِ وۄنۍ عیٖد خرٕچ۔ دِ وۄنۍ عیٖد خرٕچ۔ نہ، مےٚ دِ عیٖد خرٕچ۔ مےٚ دِ عیٖد خرٕچ۔ مےٚ دِ عیٖد خرٕچ۔ عیٖد خرٕچ۔ ژٕ کوٚت گوٚوُے مول؟ ابا۔ مےٚ دِ عیٖد خرٕچ۔ روٚٹ عیٖد؟ روٚٹھا؟ ٹایم کیٛاہ ووت؟ یہِ چھُ ظریٖف، مےٚ چھُ زاوٕے وول۔ تہٕ پاگل ہا چھُکھ، پاگل۔ مےٚ چھُ زاوٕے وول۔ اچھا، مےٚ باسان، ؤتھِو نیٖرِو، ؤتھِو۔ بہٕ وَنہٕ اوٚبجی اَسہِ۔ ؤتھِو، ؤتھِو۔ ؤتھِو، ؤتھِو، ؤتھِو۔ بہٕ نیرے، وۄنۍ کیٛاہ اوس ظریٖف؟ یِم مےٚ کینٛہہ کَرِ۔ یِم کَتہِ یِن؟